مےٚ نِش آو اوترٕ اکھ صاحبہ اکھ، یِوان چھِ واریاہ۔ دوٚپُن، یِژھ پریشٲنی، تِژھ پریشٲنی، ہُژھ پریشٲنی۔ مےٚ دوٚپُس، ژٕ چھُکھ حض فجر نٮ۪ماز پران؟ دوٚپُن، نہ۔ کیٛاہ؟ دوٚپمَس، بوز حدیث قدسی۔ کیٛاہ؟ دوٚپُن، کیٛاہ؟ دوٚپمَس، اللہ تعالیٰ فرمان، یا ابن آدم، یا ابن آدم، اے آدمہٕ سٕنٛدِ اولاد، صُبحٲے یہِ مےٚ نِش، میٲنِس دربارس منٛز ژور رکٲژ پَر۔ کٔژ؟ صُبحس زٕ سُنت، زٕ فرض۔ پتہٕ گژھ پننہِ کامہِ، سارے کامہِ أنٛزراوے، سارے کامہِ۔ اگر مےٚ نِش آکھ نہٕ کینٛہہ، اپٲری گوکھ، دکن تہٕ دولن لگہِ۔ کیٛاہ؟ کانٛہہ کٲم واتی نہٕ اند کینٛہہ۔ أمۍ حض کوٚر بوزنہٕ، دوٚپُن، مفتی صٲبس کیٛاہ؟ دوٚپُن، حق تہٕ پوٚز چھُ، بہٕ چھُس لوٚگمُت دکن تہٕ دولن، بہٕ چھُس لوٚگمُت۔ مےٚ دوٚپمَس، اَسے پننِس کھۄرس پانے تبُر لگٲو۔ مجدد الف ثانی شیخ احمد سرہندی علیہ رحمہ، جلالس منٛز یِوان۔ کیٛاہ؟ اے وقتٕکۍ مُسلمان، کیٛاہ؟ ژٕ ما چھِ، نعوذ باللہ، اللہ تعالیٰ افضل زانن۔ دوٚیِم جملہٕ چھُس بہٕ کھوژان وننس، اے وقتٕکۍ مُسلمان، ژٕ ما چھِ، نعوذ باللہ من ذالک، محمد رسول اللہ صلی اللہ علیہ وسلم، نعوذ باللہ، افضل زانن۔ یعنی تہنٛدٮ۪ن وعدن تہٕ وعیدن پٮ۪ٹھ چھُے نہٕ یقیٖنٕے۔ بہرحال فرمووُکھ، دُنیاہس منٛز بے چینی، بے قرٲری، ٲخرتس منٛز اوٚن۔ کیٛاہ؟ یہِ دِ کرٛٮ۪کھ، قال رب لم حشرتني أعمى وقد كنت بصيرا۔ یا بٲری تعالیٰ، بہٕ کیٛازِ تُلتھس اوٚن؟ مےٚ بس گاش اوس، أمِس چھِ جواب۔ ادلے کا بدلہ، کیٛاہ؟ كذلك أتتك آياتنا فنسيتها۔ فرمووُس، میٲنۍ آیہِ کریم ٲسۍ ژےٚ نِش وٲتمٕتۍ۔ میون قرآن مجید اوس چانہِ گرِ۔ أتتك آياتنا فنسيتها، کیٛاہ؟ ژےٚ مٔشرووُتھ سُہ سورُے یہِ تَتھ منٛز لیکھِتھ اوس۔ وكذلك اليوم تنسى، ادلے کا بدلہ، از آکھ ژٕ مٔشراونہٕ، از آکھ۔ اس لیے ییٚلہِ محشرس منٛزٕے نابینا ووٚتھ، یہِ کَتہِ وٕچھو پروردگارس؟ صاحب صٲبن اوس تمنا زبردست۔ عرض کوٚرُکھ، کیٛاہ أسۍ وٕچھو نا پروردگار؟ فرمووُکھ، إنكم سترون ربكم كما ترون ليلة البدر۔ فرمووُکھ، بے شک تہٕ پٔزۍ پٲٹھۍ تُہۍ وٕچھون پنُن پروردگار تِتھَے کٲٹھۍ یِتھ کٲٹھۍ 14ہِم زوٗن چھُون وٕچھان۔ کیٛاہ؟